وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بدا أعوذ بالله من الشيطان الرجيم، فليعبدوا رب هذا البيت الذي أطعمهم من جوع وآمنهم من خوف. وقال النبي صلى الله عليه وسلم: من قال لا إله إلا الله وكفر بما يؤبد من دون الله حرم ماله ودمه وحسابه على الله. رب اشرح لي صدري ويسرني أمري واحلل عقدة من لساني يفقه قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم آت نفسي تقواها وزكها وأنت خير من زكاها، أنت وليها ومولاها. اللهم إنا نعوذ بك من الشق والشر والرياء والبدع. اللهم إنا نسألك الهدى والتقى والأفاف والغنى. اللهم إنا نعوذ بك من عذاب السماء، ونعوذ بك من عذاب الأرض، ونعوذ بك من عذاب الدنيا والآخرة.
ونعوذ بك من عذاب الكبر ومن عذاب النار. اللهم انصر الإسلام والمسلمين في كل مقام، وأذل الشرك والمشركين واليهود والنصارى في كل مقام. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. مسلمانی ورائی چھس مسلمانا یہ کیا سپدن، مسلمانی ورائی چھس مسلمانا یہ کیا سپدن، حقیقت ونتبا سانچم افسانا یہ کیا سپدن. بکس بتم خدای سکم رسول سکم قیام سدو، بکس بتم خدای سکم رسول سکم قیام سدو، قرآن مینیس غرس اندر چھو بیگانا یہ کیا سپدم، قرآن مینیس غرس اندر چھو بیگانا یہ کیا سپدم. مسلمانی ورائی چھس مسلمانا یہ کیا سپدم، گہے مطلب گہے مذہب گہے مشرق گہے مغرب، گہے مطلب گہے مذہب گہے مشرق گہے مغرب، گنڈت گنہس سوابس چھمن پیمانا یہ کیا سپدم، گنڈت گنہس سوابس چھمن پیمانا یہ کیا سپدم، حقیقت ونتی باسا چھمی افسانا یہ کیا سپدم. مجبل احترام، علماء کرام، ذمہ داران جمعیت اہل الحدیث ضلع و تحصیل پلوامہ، سامعین محترم و مکرم، اللہ تعالی سندین بے شمار حمد و ثنا، تعریف و تحمید، شکر و صفات سیت سن بے انتہا، درود و رحمت، درود و عظمت، درود و برکات کائنات کے سربر اعظم سید ولد آدم محمد الرسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ ومن تبعہم بإحسان الى یوم الدین. اللہ تعالی سندس گارس اندر چھ مسلمان اکس دینی مجلس اندر ونکنس جمع، مقصد کیا؟ اللہ تعالی سب پن رشتہ مستحکم تو مضبوط کرن، سوئی چھ سون خالق، سوئی چھ سون مالک، سوئی چھ سون رازق، سوئی چھ تمام امورن ہند انتظام کرن وول. یورپ چھ پانے
پنس بندس پن تعارف گومت بخشن پن نازل کرد کتاب ہند ذریعہ بیم اللہ تعالیٰ ہن پن چنید بند کر منتخب انبیاء کرام صلوات اللہ تعالیٰ علیہ اجمعین. اللہ تعالیٰ چھو سورت زمرس اندر ستمہ پن تعارف یم انداز بخشن اللہ خالق کل شیء وهو على کل شیء وکیل. اللہ تعالیٰ ہی چھ پرت کن چیز پید کرن وول سی چھ پرت کن چیز کار ساز. یل اس کائنات کس بچھم کس زمینس پہ نظر تراون کتیا مخلوقات کر اللہ تعالیٰ ہن پید کچھ زو زوز کر اللہ تعالیٰ ہن پید شاید چھن کائنات ریسرچ ون یہ ہیکن پور تصویر برہ کن انت کہ کتیا مخلوقات چھ اللہ تعالیٰ ہن دنیا اندر پید کر مت. ہندوستانس من اخ شخص اخ گزریومت محمد علی تمس ون برڈ مین تم کور ریسرچ پور دنیا مز پھیرن پتہ بہ وچھا اس قد قامت کن سٹرکچر کن اخ حقیر جانور امس سر ونان امہ سر ہند کتیا اقسام اللہ تعالیٰ ہن پید کر مت. فائنلی یہ ونان یل بہ پور دنیا پھیورس مے لب دنیا اندر ثرین ہندی یوت باشت اقسام. محمد علی پنس ریسرچس اندر ونان یل بہ دنیا پھیورس مے لب صرف ثرین ہندی یوت باشت اقسام. یہ پید کرن وول ذات ذل جلال حضرت اللہ جل شانہ ثر چھا نباتات چھا جماعتات چھا یم چھت تم یمن تمام مخلوقاتن اندر یو شرف اللہ تعالیٰ ہن انسانس دیت تس شرفس متعلق چھ اس سوری نہ صرف معترف بلکہ مطمئن. اللہ تعالیٰ ہن دیت یمو تمام مخلوقاتو من ساری خود عظیم شرف سبو حضرت انسانس. امس انسانس دوب ربن اگرچہ میں اکس حقیر آب قطرت سے پود کورک ناپاک چھن علماء دیون اجازت ات آب قطرس وانن بلکہ وانن حقیر کمزور آب قطرس آو یہ انسان پود کرن. امچ دعوت فکر چھ مختلف آیاتن مز اللہ تعالیٰ دیون یل سورۃ الواقعہ پارن رب چھ چت میں ونن افرائیتم ما تمنون انتم تخلقونه ام نحن الخالقون. ژ چھکنا ات حقیر آب قطرس کن گومت وچھن پن غور و تدبر پیش کرن اس حقیر تو نوتمان آب قطر مول سن کمر مز نیرن ماجی ہندس رحمس مز اکس متعین مدتس تام قرار لبن ام پت ات آب قطرس یہ حسین جمیل شکل صورت پود کرن وول ذات ذل جلال حضرت رحمان جل جلالہ جل شانہ. رب چھ فرماون یہ چھ طاقت ژ ہیک ات حقیر آب قطرس اس عظیم شکل صورت بنوت یہ عظیم سٹرکچر پود کرت یہ عظیم صلاحیت عطا کرت یت سوچ بچار یت عقل شعور یت قوت رفتار یت قوت رفتار یت قوت ادراک یت قوت سماعت یت قوت بصارت یہ اوسا ژ طاقت یہ امس طاقت امسی ونان ذات ذل جلال حضرت اللہ. بیس جائے سورہ اعرافس اندر رب کرن بیان فرماون چانی تخلیق گئی پد اکس مردس تو زن نش فلما تغشاها حملت حملا خفیفا فمرت به. یل یہ مرد تو زن چھ قرب حاصل کران نزدیکی حاصل کران
سیکچوئل رلیشن شپ قائم کران حل حل طریقہ اب یت کن اشارہ اس کران ون مین عزیز تو محترم ویسٹرن کلچر یورپن کلچر یہ ونان وی لیو ٹوگیدر ناٹ میریڈ ٹوگیدر اس تیوتہ ڈیویٹ گوت پنہ ٹریک نش سہ کلچر تک متعلق اگر تھی پڑھ مت لکھ مت مین نوجوان سانہ کھت زیادہ ڈپت تاوان مگر یہ مین پہ ادنا درجک طالب علم تمن کر بہ اشارہ یہ تیوتہ مفلوج زد معاشرہ ونکنس اور تیوتہ تباہ زد معاشرہ ونکنس غالباً 1997 اندر بے نظیر بٹھو سندس دورس اندر یس کنٹسٹنگ کینڈیڈیٹ اس ہلری کلنٹن ڈونالڈ ٹرمپس اس ونکنس خبیز پنن مہم چلاون مسلمان خلاف امسی اس کنٹسٹنگ کینڈیڈیٹ ہلری کلنٹن یس ہائیلی کوالیفائڈ یہ آئی بے نظیر بٹھو سندس دورس اندر پاکستان پتہ کورن گرلز کالجس من اک لیکچر ہلری کلنٹن ام پاکستان چن کوڈن کورمت لیکچر یو آر لکی یو ہیو اونلی ون بیگ ان یو ایس اے گرلز ہیو ٹو بیگز ون فار بکس اینڈ ون فار ہر چائلڈ کت چھو فکر تارن کنوہ شیتھ ستنمت رپورٹ کنوہ شیتھ ستنمتس من اس یو ایس اے یس من کالج کورین من ہاتھ کورین من اکونزا کور تم یم خاندر بروٹھ خاندر کیو حالات نش باخبر گبر مین تھو یاد تہ تو مش اللہ تعالیٰ ہن عظمت کرم عطا اس دینس ست وابست یت دینس ناو الاسلام یل اسلام دپن ایمان تو حیا یکجا ایمان تو حیا اذا رفع احدهما رفع الاخر اگر دیو من اخ چیز چلان بیاک پانے چلان یم دینن ون اذا لم تستحی فسن ما شیتا یس بے حیا گو سترو دینن یل دینن دوبس یہ خوشی تو تکار یم دینک سمجھاون اول محمد رسول اللہ صلی اللہ علیہ وسلم یمن متعلق صحیح احادیثو سے ثابت یت پوت انہرش کوڑ چھ حیا کرن انہرش کوڑ خود زیادہ اس حیا دار محمد رسول اللہ اخ بوئی چھ بیس بوئس حیاس پہ سادگی پہ ڈان ڈپڑ بوزناون یہ اس حیا دار ساد انسان بیاکھ بوے اس امس ڈان ڈپٹ پلاون تیدر کرن یوت پز نہ ساد روزن یوت پز نہ پن پان سٹریٹ فارورڈ پیش کرن یہ منظر چھ وچھن محمد رسول اللہ صلی اللہ علیہ وسلم یہ بوے چھ پنہ ساد بوئس تیزر کرن حیا دار بننس پٹ سادگی ہن زندگی بسر کرنس پٹ یہ منظر چھوچھن محمد رسول اللہ صلی اللہ علیہ وسلم پر موسیٰ کیا سر ہوئے سی کیا چھوکے مز بے عزتی ازر کرن سی کیا جی مز بے عزتی کرن حیا دار بننس پیٹ کیا جی الحیاء لا یاتی الا بالخیر حیا چھن دیون حیا چھن سوٹنن مگر انن چھو سوٹ خاری خار اگر یہ بوئی چون حیا دار بنو مد پروردگارن امس خور تھومت شامل ذات ذوالجلال حضرت اللہ تمن میان کورین مبارک یم ہشپور دیون پن پان پرد دوری من پیش کرت تمن گورن میان مبارک یم ہمیش دیون پن پان حیا دار تو باقی دار پیش کرت یتن مین کوڑ گس مایوس دپ مے کیا شگ نیمت بکر پن پان مے کیا ملن وول بکر پن پان حیا دار پیش بکر پن پان ابیا سندر پیش برکہ سندر پیش بدم پن بوت بند کرت بدم پن خور تی بند کرت پن ات تی بند کرت بگسن غور مور مس پن شکل صورت ہاوان آج یورپ دپن یورپ تو چھو پتہ سو کیا شوانن
یورپ چھ ونان بیک ٹو ہوم أس گژھو گرٕ واپس کوٚت گژھو واپس اسہِ گوٚو غلط یتھ ونن وٲلۍ ووٚنُس ونن وٲلۍ ووٚنُس سُہ دوٚدُکھ پننِس نارس اندر تہٕ سورُے دُنیا چھِ یِن یژھان پننِس نارس منٛز زالُن. علامہ اقبالن ووٚن مسلمان کورِ کُن دوٚپنس یہِ سر بازار تیرے زلفوں کی نمائش اے دختر مسلم تجھے زیبا نہیں ہے. یہِ چھُ مسلمان کورِ ونان نصیحت چھُس کران دوٚپُن چھُس یہِ سر بازار تیرے زلفوں کی نمائش اے دختر مسلم تجھے زیبا نہیں ہے تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری. گوٚبُر میون یُتھ نہٕ ژٕ ڈِس ایپوینٹِڈ گژھکھ یُتھ نہٕ ژٕ مایوٗس گژھکھ حیادار روزنہٕ پتہٕ ژٕ ٲسۍ پنُن پان دِوان فخرٕ سۭتۍ پیش کٔرِتھ مےٚ چھا پزے دیُتمُت توفیٖق پروردگارن بہٕ چھس پنُن پان دِوان حیادار پیش کٔرِتھ باقیر دار پیش کٔرِتھ کیازِ خولا جکاتا ٲس نیولی ایٚکسیپٹِڈ اسلام وومین یِم تازے اوس اسلام کوٚرمُت قبوٗل پتہٕ لیوٚکھ أمۍ پنُن اپیٖنِیَن. گوٚبُر میٲنۍ چھِ پٔرمٕتۍ لیٚکھمٕتۍ ییٚتہِ وٕچھ مےٚ جوان اوے زٲنۍ مےٚ مُنٲسِب کینٛہہ چیٖز امہِ حوالہٕ تہِ تۄہہِ کُن پیش کرٕنۍ. کیاہ یہِ چھِ خولا جکاتا یہِ چھِ نیولی گٔمٕژ اسلام قبوٗل. یہِ چھِ ونان پتہٕ ییٚلہِ مےٚ اسلٲمی لِباس لوگ آی فاوُنٛڈ ہر سیلف مےٚ لوٚب پنُن پان کمہِ پتہٕ اسلام قبوٗل کرنہٕ پتہٕ اسلٲمی آدابو سۭتۍ ملبوٗس لِباس زیبتن کٔرِتھ ییٚلہِ مےٚ اسلٲمی لِباس لوگ مےٚ لوٚب پنُن پان پروٹیکٹِو مےٚ لوٚب پنُن پان نگہبٲنی منٛز حفاظتس اندر. اسلام برونٛٹھ ٲسٕس بہٕ بلفاظِ دیٖگر لُکن ونان اِف یوٗ وانٹ ٹوٚ می یوٗ کین یوٗز می ایٖزیٖلی. بہٕ ٲسٕس یہِ ویسٹٲرٕن لِباس لٲگِتھ بازے پکان پتہٕ ٲسٕس لُکن ونان اگر تۄہہِ میٲنۍ چھِ ضروٗرت تُہۍ ہیٚکِو ایٖزیٖلی میون استعمال. مگر ییٚلہِ مےٚ اسلام کوٚر قبوٗل امہِ پتہٕ لوگ مےٚ اسلٲمی لِباس اسلٲمی لِباسن دیُت مےٚ یہِ تاثُر تہٕ یہِ فِکِر وۄنۍ چھکھ ژٕ محفوٗظ. یتھ قۄرانہِ مجیٖدن تہِ ونیو یا ایها النبی کل ازواجک و بناتک و نساء المؤمنین یدنین علیهن من جلابیبهن ذلک ادنا ان یعرفن فلا یضعن. اگر کٲنٛسہِ مسلمان کورِ بے پردٕ ٲسِتھ کُنہِ قٕسمُک گزن تہٕ تکلیٖف چھُ واتناونہٕ یِوان اسلام چھُ دپان اسہِ کھٔسۍزِ نہٕ بارِ. اسلامن دوٚپ یِم بٔڑ ژادر ہیٚتھ پننِس جسمس ؤلِتھ نٮ۪بر نیرن مُکمل پردٕ دٲری ہُنٛد انتظام کٔرِتھ نٮ۪بر نیرن. اسلام چھُ تٔمِس گوٲہی دِوان دپان چھُس ژےٚ بچایی دُنیٲیی تکلیٖف نِش ذاتِ ذُل جلالِ حضرت اللہ. یۄس کوٗر نہٕ پردٕ کٔرِتھ نٮ۪بر نیرِ تٔمِس اگر کانٛہہ ستایہِ اسلام چھُس دپان بہٕ چھُس ژےٚ نِش بٔریو ذِمہ ژےٚ شال کھیٚیہِ نا ہاپت کھیٚیہِ نا ہوٗنۍ کھیٚیہِ نا ویشی جانور دِگہِ دِگہِ نِنا. اسلام چھُے دپان ژٕ چھکھ نہٕ مےٚ بارِ تمہِ ساتہٕ. مےٚ چھِ سۄ کوٗر بارِ ییٚمہِ کورِ اسلٲمی لِباس آسہِ ملبوٗس کوٚرمُت ییٚمہِ کورِ اسلٲمی لِباس آسہِ لوگمُت سۄے چھِ بارِ اسلامس تٔمۍ سٕے دِژ پروٹیکشن اسلامن تٔمۍ سٕے دیُت تحفظ جناب محمد رسول اللہ. اگرچہِ اسلام چھُنہٕ غٲرن ہٕنٛزن کورٮ۪ن کُنہِ تہِ صوٗرتس انٛدر چھیٖڑ چھاڑ کرنٕچ اِجازت دِوان. یہِ چھُ دوٚیِم سوال کہِ نام نِہاد جمہوٗرِیتٕکۍ دعوے دار چھِ آز یوٗ ٹٔرٕن کران. یُس تۄہہِ تازٕ سٹیٹمنٹ بوٗزمُت آسہِ آز چھُ وننہٕ یِوان یہِ جو آسِفا کے ساتھ زیادتی کی گٔیی ہے اس میں دو میڈیکل رپورٹ ہمیں موصول ہوئے زٕ میڈیکل رپورٹ تازٕ أزیُک سٹیٹمنٹ دپان زٕ میڈیکل رپورٹ وٲتۍ اسہِ. أکِس میڈیکل رپورٹس اندر چھُ یہِ چیٖز واضح گژھان کہِ أمِس سۭتۍ چھِ
جنسی زیادتی کرنا بیس میڈیکل رپورٹس من ون یوان امس ستن سیکچول ہراسمنٹ کرنا آمس یا سچ مندرس منز نینا آمس ہندو مسلم تلن خاطر آج یہ ون یوان پن بت کرہن کرنا خاطر آج یو ٹرن کرنا یوان لیکن ہمیں معلوم ہے ان کے ساتھ انصاف کی کوئی توقع رکھنا بہت بڑی بے وقوفی ہے یمن نش انصاف توقع تھاون یہ بے وقوفی ہمو کت دیت تمن معصومن ونیک تام انصاف یم معصوم ہمو کشیر منز پنس مالس ماجہ ہند چشم چراغ ست دور کر تمن سی مولا انصاف ون مل آسباس ست انصاف کچھ نہیں حاصل ہونے والا ہے سوائے یہ کہ ہمارا ایمان ہے اللہ تعالیٰ سن عدالت چھ لگن واجن اللہ تعالیٰ سندس عدالت مزنیم دشوئی کھڑا کرنا اور سب لوگوں سے پوچھا جائے گا یوم تبل السرائر فما له من قوت ولا ناصر سارے راز پھٹ جن ننہ اور آصفہ سندس معصوم جسم سیت چھیڑ خانی کرن والن تائن عذاب بغیر ذات ذل جلال حضرت اللہ جل جلالہ جل شانہ گبرو عزیزو شفیقو یہ کیا اس ون ہلری کلنٹن یمن دپن اس پاکستان چو کوڑو تو شو خوش قسمت تو شو اکوئی بیگ بس سیمن دون کین لی ابزرو کرن یم یم کالجس من کوڑے پڑن یمن چ زز بیگ کین اخگ بیگ یمن چ اخگ بیگ مگر یت کلچرس کن سولیزیشنس کن تو مائل چو گسان کورین زز بیگ اکس بیگس من کتاب بیس بیگس من ناجائز اولاد ناجائز اولاد اللہ تعالیٰ اس حیا دار بنمت اللہ تعالیٰ اسلام سے مالا مال کمت اسلام دپان یل یہ مول موج قریب گھن نکاح کرنا پتا ام پتہ فلما تغشا حملت حملا خفيفا فمرت به وش اس تمهید بناون تو روزو میں کن متوجہ انسان تی مول تو مول زن تو مرد چھ گسن پانوی نزدیک اور اب دپن یمن چھس بہ حمل ٹھہراون یمن چھس بہ امانت عطا کرن پروردگار گس تمن مہربان یم بے اولاد کرو خاص اولاد صالح عطا اشت سوز مت بناوک سان چشمن ہن شہجار اس یمی آیا لک زٹھ بنویت شی دعا منگن ربنا حب لنا من ازواجنا و ذریاتنا قرت آئین وجعلنا للمتقین اماما پروردگار ای دعا کر سان آیا لک حق تی قبول ونن ول سن حق تی قبول بوزن والن ہند حق تی قبول آمین یا رب العالمین زبوس نزدیک گسن پت یلی من حمل ٹھار رب دپن گوڑ شو سو ہلکا آسان امس ماجی چھن پتہی لگن دون چورن رتن امس کہین تی کمپلیکیسی کہین تی مشکل پیش یوان یشی امانت ہت رشتہ دارن نش گسان زمینس پیٹھ وڑ کھننے گسان باغس من کام کرنے گسان مگر فرمان فلما اسکل دعو اللہ ربهما لئن آتیتنا صالحا لنکونن من الشاکرین یل دوہ دوہ گسن امس ماجی یلی حمل چھ بوجل گسان وزن دار بنان رب فرمان یلی حمل چھ وزن دار بنن نطف گسن تبدیل بیس حالت سندر یل نطف گسن تبدیل خون لتھڑے اندر خون لتھڑ گسن ماز لتھڑے اندر تبدیل امس ماجی باسن بشس گبی خر بشس امانت دار یم یت کوڑ تو ماجی کرک پن دستگیری پروردگار آمین یا رب العالمین یلی وزن دار بنن یس نہ امانت امس رحمس مز عطا کورمت پروردگار دپن امہ پتہ رب یم دشوئی بس منگن میان دربار دعا یہ مرد تہ تو زن تہ کیا منگن دعا یم دشوئی منگن لینا تیتنا صالحن
لنكونن من الشاكرين. اے پروردگار اگر صحیح سالم کرہن اولاد عطا, صحت مند تندرست کرہن اولاد عطا, اب نش نقص نش پاک کرہن اولاد عطا. یہ سوال لفظ عبد الرحمن سعدی یم سن تو ون اس و بودن یس ابن باز سندس وستاد سند وستاد عبد الرحمن سعدی یم سن تفسیر از اردو اس من ترن جلدن مز مشہور تفسیر سعدی ام چھ لکھمت لفظ صالح یس اتن چھ یہ دلالت کرن مول موج دعا منگن میون اولاد کرزن صحیح سالم میں عطا. امس گھس نان نقص آن کان کمزوری آن کان نوتوانی آن مول موجی زان نیل اولاد چھ نوتوان آن امس مالس ماجہ زندے قیامت بپا سپدان. پردگار یمن اولاد بیمار تمن کر شفا, یمن مول موج بیمار تمن کر شفا, یم مجلس ہندن بیمارن کر شفا, شفا آمین یا رب العالمین. یلی دعا منگن یہ مول موج دپن چھس پروردگار اس کرز تندرست صحت مند صحیح سالم اولاد عطا. رب فرماون یلی بو بوزن چھسکھ تو بسکھ دعا کرن قبول. بہ کیا چھس کرن دعا؟ فلما آتاہما صالحا جعل لہ شرکا. مگر اے انسان چکوتا نا فرمان چکوتا نا شکر گزار, یل دعا شی قبول کرن پروردگار, بے اولاد سچی اولاد مول بناون پروردگار. اتا نادان انسان اینا شی بے کنسیتا نا دان لیون سویت, نا دان پیشن سویت, نا تویز لاغن سویت, نا میت ملن سویت. یہ یمو چیزوں سے حاصل گھان اولاد دن وول ذات ذل جلال حضرت اللہ گڈنت گھس گوبر میون یہ کت فکر تار یہ کھانا شرارت کھس یہ بوزن پتہ یہ رحم کس مسلمانس کھس شرارت گڈ گھس یہ کت فکر اب سرسی شور یہ فرماون پانے دپن بس اولاد سوزن وول. دعا منگو مے دعا کوری مے قبول, میں کورمے صحت مند اولاد عطا, مگر سکوتا کمزور جعل لہ شرکا. اولاد ملنے پتہ چھ زرک آسنے گھن بیس جائے, اولاد ملنے پتہ چھ دش گنہ گھن فلان جائے, اولاد ملنے پتہ چھ کٹھ مارنے گھن فلان جائے, اولاد ملنے پتہ چھ بیس کن ات نعمتس نسبت دیوان. حالانکہ مے اس مے اعلان کورمت یحب لمن یشاء الاناث ویحب لمن یشاء الذکور او یزوجهم ذکرانا واناثا ویجعل من یشاء عقیما انه علیم قدیر. سورۃ الشورا خوشم گسن کاش سن بناون کوڑ مول, خوشم گسن کاش سن بناون گبر مول, خوشم گسن کاش سن بناون کوڑ مول تو گبر مول تی خوشم بناون کاش سن بناون باج, نشیس کوڑ سوزن نشیس نیچو سوزن. انہو علیم قدیر رب زانن پانے کمی شبین کوڑی کمی شبین نیچی کمی شبین نیچی تو کوڑی کمی شبین نہ کوڑی تو نہ نیچی, یہ زانن والتی تو یہ قدرت تھاون والتی بس ذات ذل جلال حضرت اللہ. اچھ بنا مولوی انورن سری پڑیو رحمت اللہ اللہ تمن تمی پیدا کرسیام کرن سد میون قد قامت تمیرو چھی نسم از تامت بچھستاس انتظارس ماس. سری مش آسن یہ مین پوٹ ادنا درجک طالب علم آسن تمن چھ کوشر پوٹ سمجھاؤنے ضرورت کوشر پوٹ چھنا سارنی متر عربی فکر یہ مولوی سب چھ ووتھمت کشیر مز یم جماعت سپوت قبر کرنس پر نور باقی اسلاف انسان آمین ام چھ کاشر پوٹ ووت مے ہس طالب علمس دون بتار کت فکر کت پوٹ تمی کھوس تمی چوس تمی برائے حق تھوس
پٲدٕ یوت کوٚرنس نہٕ کیٚنٛہہ، وُنہِ چھُس تھنا آسان تنے، تہٕ مےٚ دِتُن یہِ سونٛچ، غذا میلی ماجہِ ہِنٛدِ دۄد چن چہِ جایہِ، ییٚلہِ ماجہِ ہِنٛدِ دۄد چن چہِ جایہِ ژٕ ہیٚکھ، ژےٚ دِیی غذا پروردِگار، مگر یہِ ژٕ ہیٚنُک کٔمۍ دیُت أمِس توفیٖق؟ اللہ اکبر، نہ چھِ أمِس پتہ وٕنہِ خٲر نہ شر، نہ چھِ أمِس پتہ اصل تہٕ فرا، مگر اکھ چیٖز چھَس پتہ، یُتھُے موج چھَس تھن پٮ۪نہٕ پتہٕ اتھ دۄد چن چہِ جایہِ نزدیٖک واتناوان، توفیٖق دِوان أمِس بچس، ماجہِ ہِنٛدِ دۄد چن چہِ دایہِ ژٕ ہیٚوان، تہٕ غذا چھُس کران فراہم پروردِگار. موجوٗدٕ ساینسُک یُس زن رِسٲرٕچ چھُ، أکِس رٮ۪تس چھُ کم از کم بچہِ چٮ۪وان 2 کۄینٛٹل پٮ۪ٹھ 2.5 کۄینٛٹل دۄد. أمِس ماجہِ ہِنٛدٮ۪ن تھنن منٛز یہِ برکت پٲدٕ کرن وول ذاتِ ذوالجلال حضرت اللہ، پتہٕ دۄن ؤرین، اللہ اکبر، والوالدات یرضین اولادهن حولین کاملین لمن اراد ان یتم الرضاع، ماجن چھُ حق تِم چاونایَن برابر دۄن ؤرین پننٮ۪ن اولادن دۄد. اللہ اکبر، یہِ برکت ماجہِ ہِنٛد چہِ دۄد چن چہِ جایہِ عطا کرن وول، یِہوے روزات ذوالجلال حضرت اللہ. اگر نہٕ امہِ پتہٕ تہِ فِکرِ تَرِ، أسۍ کیاہ کرو؟ اگر امہِ پتہٕ تہِ دَپہِ یہِ میوٗل مےٚ دان فیشنہٕ پتے، بہٕ کیاہ کرٕ تتھ؟ پتہٕ کیاہ کرو تتھ؟ پتہٕ اگر نہٕ عقل یہِ کٲم ہیٚیہِ، تہٕ أسۍ کیاہ کرو تتھ؟ تٔمسٕے ووٚن رۄب کاینات، ولا تكونوا كالذين قالوا سمعنا وهم لا يسمعون، ما ونوا سوره انفال، ما ونوا ساري اشو تگن بوزن، رب دبن يتن تنس شو بانت، يمس دعوا مش تگن قران بوزن حديث بوزن، يمس دعوا مش تگن اصل بوزن، رب چھُس فرماوان واریاہن چھُ دعوا اسہِ تگان بوزُن، مگر واریاہ چھِ نہٕ بوزن وٲلی یا رسول اللہ. وَلوگ سنتے ہیں، وَلوگ دیکھتے ہیں، ان کے کانوں تک یہ آواز پہنچائی جاتی ہے، لیکن سننے کے باوجود وہ اپنے آپ کو گونگے پیش کرتے ہیں، بہرے پیش کرتے ہیں، اندھے پیش کرتے ہیں، ان کو نہ سننا آتا ہے، نہ دیکھنا آتا ہے، نہ بولنا آتا ہے، ان کی زبان کسی اور کی بولی بولتی ہے. وہ لوگ کہتے ہیں کہ رات تامت اس بہ رات شیخ سندس علاقس، سمس نزدیک پیوان برزہ ہامہ، تپری اس چھتر ہامہ میں خود بج نکاح، برزہ ہامہ گوس تتھی، تمہن ون مے تتھی کت، مے دوپ کین کتس کنو کین، یل نز دوپک سہ آب درو، آب گو خاکی شفا، بیا گو آبی شفا، کم شفا چھا ییتہِ، اکھ گوٚو خاکی شفا، بیاکھ کیاہ گوٚو آبی شفا. پتہٕ رِسٲرٕچ کرناو، ان سے پوچھے، تِمو ووٚن لچھن منٛز کٕنِکھ کین کٔژن تام دۄہن، وہاں میں نے سنا، أکۍ خان بٲے نی کین جورا، پتہٕ کھولُن گرِ پننِس علاقس دُکان، پتہٕ اوس رژھا رژھا آبہٕ منٛز ترٛاوان، دپان اوسُکھ ؤلِو مےٚ اوٚنوٕ بُرزہ ہامہِ آب، بُرزہ ہامہِ. پتہٕ ییٚلہِ میڈِکل ٹیٖم تور گوٚو، دوٚپُکھ ایو اکلہِ گوٚو ناش، اتھ حظ چھُ آیرن زیادٕ، یا زالوٕ أنٛدرٕے، اتھ چھُ آیرن زیادٕ، یہِ زالوٕ آب أنٛدرٕے، ختم گژھِو پتہٕے لگوٕ نہٕ، پتہٕ پیوٚو واپس یُن قومس. مگر بوزُن چھُنہٕ تگان کینٛہہ، یِم بوزناون وٲلۍ تِمن ووٚنُکھ وہٲبۍ، نجدی، کۄٹہٕ، اولیاء کرامن ہٕنٛدۍ مُنکِر، درودس مُنکِر، ذِکرِ مُنکِر، یِمن نہٕ پژھے، بدعتقاد، بدعتقاد، انا للہ و انا الیہ، ژےٚ تہٕ مےٚ کیاہ گژھِ حتک؟ اسہِ چھُنہٕ یِمو چیٖزو سۭتۍ حتک گژھان، چٲنۍ تہٕ میٲنۍ چھنہٕ کانٛہہ حیثیتھٕے. یہِ وننس پٮ۪ٹھ ووٚنُکھ چٲنِس تہٕ میٲنِس دِل کِس قرارس، چشمن ہٕنٛدِس شہجارس، محمد رسول اللہ، پازوانے دشمنی ہُنٛد سبب کیاہ؟ نماز نہٕ، روزٕ نہٕ، زکات نہٕ، حج نہٕ، بہٕ وَنے دُشمنی ہُنٛد سبب کیاہ؟ انہم کانوا اذا قیل لہم لا الہ الا اللہ یستکبرون، بہٕ وَنے یِم کیازِ گٔے دُشمن بٔنِتھ، دُشمنی ہُنٛد اکوے سبب، ییٚلہِ ژٕ توحید چھُکھ باوان، توحید کٔرِو بنٛد، سٲری بَنن یار تہٕ دوس. یِتھ پٲٹھۍ آز واریاہ چھِ وَنان،
دپن دیو کمیش دعوت امر بالمعروف نهی عن المنکر ما کریو شرف واجن مسجدن من کرن کرن اس روزو پن دال سیت آوری اس روزو پنس کھن چن سیت المستغاث یا رسول اللہ پڑن مسجدن من کسی سے کچھ مت کہو امر بالمعروف کیجیے لیکن ادھورا اسلام ہے جب تک نهی عن المنکر نہ ہو جب تک شر کا پوسٹ مارٹم نہ کیا جائے خیر کے ساتھ شر کی تعلیم دینا اسلام سکھاتا ہے لڑائی کیسے نا اگر توحید چپٹر بند کری ہے محمد رسول اللہ تھوڑا کرو تو غور یہ آئے دن چانس ربس انکار کر تم سی کرو عبادت دہ جوڑا کرو تم سن عبادت دہ جوڑا کرو سان معبودان باطلن ہز عبادت تھی پڑھو تہو میان خود پڑمت لکھمت ون یہ پیشکش برہ کن تھان فانزل اللہ تعالی اللہ تعالیٰ سو جبریل رسول اکرم صلی اللہ علیہ وسلم آئے آفر کرنے چانس ربس تہ کرو عبادت یہ اس تر ہاتھ تو شیٹ بنمت تمن تہ کرو مز مز برابر تو بناو ٹائم ٹیبل ثندوار بوار بدوار کرو اڑین ہن برسوار جمعہ بٹوار کرو چانس رب سی چھ لکھت ثندوار بوار یہ نبر کن رٹو یہ بہت مثال سمجھان موجود ون چانس رب سن کرو عبادت سان معبودان باطلن ہن کرو ون ات پہ سوچ بچار سپدن اللہ تعالیٰ سوز سورة الكافرون اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم قل یا ایها الكافرون لا اعبد ما تعبدون ولا انتم عابدون ما اعبد ولا انا عابد ما عبدتم ولا انتم عابدون ما اعبد لكم دینکم قل گو سے گئے امر وانو خاص اچھن پرارن اچھن سوچن قل یا ایها الكافرون اتمو یمو انکار چھو کرمت لا عابد ما تعبدون اس گین تہذ عبادت کرن والی ہز تی چھو عبادت سن سر عبادت چھ برائے رضا حضرت اللہ جل شانہ جل ذکرہ رب فرمان اولاد دت مے نسبت کرتس بیس کن مگر فتعال اللہ اما یشرکون یم ٹی مے شریک کرت اولاد دنس مز کھڑا تمن نشی بلند بالا ذات ذل جلال حضرت اللہ رب فرمان اس اولاد دت مے اس انسان مے بنو یہ کم خطر بنو مے کھن چھ تگن کافرن چن چھ تگن کافرن کماون چھ تگن کافرن والذین کفروا یمو لوکو انکار کر اللہ تعالی فرمان تمن تشو تگن دنیا من فہد تلن ویاکلون کما تاکل الانعام یم کافر تشی کھون تت پوری چھ سورہ محمد آیت نمبر 10 ونی آئی میں یہ ذہن اس من کیا یم کافر تشی کھون تتھے پوری تت پوری کیا قوم چھ کھون چاروئے اچھن زو تفسیر انمی تو پوری جو یور گسی تفسیر اک تفسیر گو یمن چھن آداب طعام یمن چھن دوچھن دکھور تمیز یم چھ کھوڑی اب تہ کھون آج کھون کاشر تہ 90% کھوڑی ات پتہ آداب تام اصم البیان ور لوکھمت یم چھ بلا شرعی عذر تہ تھود وتھت کھون چون اگر چھ تھود وتھت چھ فرد ٹائم جواز یم سات تہ سچویشن آس یت پر فرد ٹائم چھ کھڑا تہ پیشاب کرنس جواز مگر اصل یس چھ سہ چھ پتھر بہت اصل یس چھ سہ کیا چھ مگر ون گئی اس فارن کنٹری اندر تت انڈین کمو تت فارن کمو ڈیوت تت کیا کرو یا کن جائے گئی تت جائے یت دچھن تہ گندگی کھوڑ تہ گندگی اگر پتھر بہنو پلو ان برت تت اسلام جواز دیتمت کھڑا اسی تھی کی صحابہ بیان کر امت جواز دن خاطر مسلم اونمت پیغمبر صلی اللہ علیہ وسلم نش کھڑا تہ کن وز یہ پیشاب کرن ثابت کن وز ہکو اس سچویشن مطابق اگر تریش ہکو کن سات تیس حالت آسن مگر اصل چھ پتھر بہت اصل چھ اصل چھ لکم تلن یمو تریو انجو یم تری انج استعمال کری جناب نبی برحق صلی اللہ علیہ وسلم تیوت تن میون تلن تو پتہ گز گنڈ اسلام چھ یہ ہچنا
اسلام چھ دپان ژوچ کرو ٹکر پہ تلو ٹکر دشن ات بسم اللہ کرت آبو یمن چھ آداب تام آبو یمن چھ صرف کھن تو چون مورا اگر اس تہ صرف کماون پلوامک مسلمانو صرف باغس کٹائی کرن تجارت سنبھالن دینارن کن توجہ درہمن کن توجہ باقی سورے گو بشرف رب فرماون یہ کافرن تہ تگان تمو تہ کر ڈاکٹر پد تمو تہ بنائے انجینئر تمو تہ بنائے آئی پی ایس تمو تہ بنائے آئی اے ایس تمو تہ بنائے کے ایس تمن تہ ٹیکنیشن تمن تہ مختلف سائنٹسٹ مختلف سکالر مختلف پروفیسر مختلف لیکچرر یہ کوئی بڑی بات نہیں ہے کہ میں نے اپنے گھر میں ایک پروفیسر پیش کیا ایک لیکچرر پیش کیا ہمارے لیے فخر کی بات ہے کہ جب ہمارا نوجوان کیس کوالیفائی کرتا ہے اس کو خوش کرتا ہے یہ سو نوجوان جو کیس کوالیفائی کرن آئی ایس کوالیفائی کرن خوشی سے ہم سماتے نہیں بہت بڑی خوشی ہوتی ہے ہمیں اسی یقین کے سو نوجوان گھن روزین انچل جب مگر بقول علامہ اقبال رحمت اللہ علیہ سچوان دپان یہ گو پوز ٹھک ڈاکٹر انجینئر فلاسفر سائنٹسٹ بنن مگر یوں تو سید بھی ہو مرزا بھی ہو افغان ہو تم تو سب کچھ ہو مگر یہ تو بتا کیا مسلمان بھی ہو تم کیا مسلمان بھی ہو تم یہ پہ نہ ونو سو میون عزیز تو گوبر وان آج یونیورسٹی اندر تم پروفیسر یہ ونن اس پن پان انفارچونیٹ باسن کی ہم لوگ مسلمان گھروں میں پیدا ہوئے یہ ہماری بدقسمتی ہے کاش ہم فارن میں پیدا ہوتے کاش ہم یورپ میں پیدا ہوتے ان کو بھی لیبل چڑھائی جاتی ہے کہ یہ لوگ انٹلیکچوئل ہے یہ لوگ لٹریٹ ون ہے ایجوکیٹڈ ون ہے وہ لوگ اپنے آپ کو انفارچونیٹ سے تعبیر کرتے ہیں بدقسمتی سے تعبیر کرتے ہیں کہ ہم نے ایک مسلم خاندان میں جنم لیا یہ کیا وجہ چھو کیونکہ ان کو اپنی وراثت سے رشتہ قائم و دائم پنس وراثت سے تامت نے رشتہ آس اللہ تعالیٰ نے پود کورس بہ کمہ خاطر کورس پود کھن تہ چون تہ کماون تہ زین تہ مگر رب چھ فرمان اصل کورس میں پود کمہ خاطر وما خلقت الجن والانس الا نئی اور گھک عبادت کرنے خاطر تیار یہ یم خطبک نچوڑ یل ث مے یوت گھک عبادت کرنے خاطر یل قوم مے گھ عبادت کرنے خاطر صرف مے یوت عبادت کرنے خاطر تیار تیل میل قومس امن تیل میل قومس شانتی تیل مون قومس سٹیبلٹی تیل میل قومس پن وزن پن مقام پن وقار پن رسر خیر یس ونکس قوم حالت آل اوور دا ورلڈ یہ پنا حال ون رات ون ترویدی اس بی جے پی یوک نیشنل سپوکس مین ترویدی ون رات اف یو لک ان دا انٹائر ورلڈ سارس دنیا مز وچھو ساروی کھت کم کت کرائم ریٹ ونکس یہ ترویدی ون عربی اندر الحق ما شہدت بیل آدا حق گو سو یمچ گواہی گار دن بی جے پی یوک نیشنل سپوکس مین سیز اف یو لک ان دا انٹائر ورلڈ سارس دنیا دیو نظر دا لوسٹ کرائم ریٹ اٹ از ان سعودی عربیہ ساروی کھت کم کرائم کت سعودی عربیہ اندر بیکاز دا پنشمنٹ آف کرائم از اکارڈنگ ٹو قرآن اینڈ سننا ترویدی سیز ترویدی ون ساروی کھت کرائم ریٹ کم کت سعودی عربیہ اندر اتنے کس حد تک گھ جتنا رشتہ آپ کو سعودیا سے اتنا ہی ہمیں بھی ہمیں آپ سے زیادہ نہیں ہے آپ لوگ بھی عمرہ کرنے وہی جاتے ہو ہم بھی جاتے ہیں آپ لوگ بھی حج کرنے وہی جاتے ہو ہم بھی جاتے ہیں اس سے بڑھ کر ہمیں ان کے ساتھ اور کوئی رشتہ البتہ ایمان کا رشتہ ہے جب تک وہ ایمان سے وابستہ ہے تب تک ہمیں ان کی درد سینوں میں موجود ہے اگر محمد بن سلمان دے بنا ماڈرن اسلام اہل حدیث سے یہ توقع نہیں رکھنا کہ ہم محمد بن سلمان کا ماڈرن اسلام قبول کرنے والے
ہمیں وہی اسلام ہے، اس اسلام حجت الوداع کس موقع پر امانت رو جناب محمد رسول اللہ محمد بن سلمان والا اسلام ہمیں قابل قبول، وہ اپنی جگہ ہے، وہ سعودیہ کو کیا بنانا چاہتا ہے ہمیں اس سے کوئی لین دین نہیں ہے، لیکن ہمیں اس اسلام پہ استقامت اللہ سے مانگنی ہے، اس اسلام ترویج کو حجت الوداع کس موقع پر محمد رسول اللہ صلی اللہ علیہ وسلم. مگر گور چن دن تک کرائم ریٹ کم، مگر یت کھان دن تمو کر دم خاندار ٹھیک کیا چوس یہ ثرین کرک تو کرک تر تن ثور تن ٹھیک ثرین وت ان تم ثورن ہند اجازت ٹھیک یہ دزن ٹھیک دلیل گئی گور چن دپان ہے سعودی عربیہ اندر کرائم کم اد یت مانسے دپس نا نا تم تے تم نشتے تم یہ ون ترویدی یہ ون ایل کے اڈوانی واریا بروٹ شاید یل باجپا حکومت اس یوتام میموری سات دون حفظ سات دون ایل کے اڈوانی ونیا باجپا حکومت مس کیا ونیا دپان اگر ہندوستان چھ بچا اس یہ بدکاری کرن وول یہ کافی کی تھی دہن ورین جیل ڈیتھ پینلٹی دیو تم اگر ہندوستان کو بچانا چاہتے ہو تو میری دو تجاویز پارلیمانی لیکچر میں پارلیمانی ارکان کے سامنے رکھنے کی ضرورت کرتا ہوں یہ ون ایل کے اڈوانی دن اخ بچو کور تنگ پلو تو تن پلو لاگنے نش یہ کچھ ون ایل کے اڈوانی دن کور دیو تنگ پلو لاگن بیو تنگ پلو لاگن یہ ونیا اسلام کرتا یہ ونیا اسلام یہ تنگ پلو یل تلون ہز کت وس اس کر کور یوت کت لڑکس شیخ اگر بہ شرٹ لاگ سب تن رکوس من کمرس تام تھوت مے اجازت مے لڑکی چلم لاگن بہ تک چلم وان امس شیخ مے اجازت تنگ پلو مردس تہ ناجائز زن تہ ناجائز تون پلو مردس تہ ناجائز زن تہ ناجائز ہیو چکر رلیٹڈ مستورات ستی یوت مستورات یوت کورے یوت غلط کرن یت فونس پہ لڑکی نا کران زر دہ موبائل اس بہ بجے رس تام پنس ایمانس تہ تیگ کر اخ بجے رس تام پنس ایمانس تہ تیگ کر یل باسو زا شراس من سچویشن گئی ناقابل برداشت یمو ون کرو قاشر قابو دیکھ دیو فری سروس جیو فری سروس راتس روزن آوری تو دہس روزن آوری کنٹرول مول نشن پتہ میان کور کس موبائل مول نشن پتہ مینس نیچس کس دن بہت سلیبس کور کران اندر کن نیچو تو کور آج دپان مالس کیا چھس بہ کران سلیبس کور اندر کن میم پور بچور طالب علم ان پڑھ مول تمس خبر یہ سلیبس کور کر تمس پنہ ایمان سلیبس تہ ڈلیٹ پنہ اسلام سلیبس تہ ڈلیٹ کورمت گبرو عزیزو شفیقو رفیقو رب فرماون یل تم مین عبادت کرنے خاطر گھو تیار تیل دمو بہ امن تہ شانتی تہ جذبات گئی پوز بہ جذبات مز مگر اللہ تعالیٰ فرمان امن بسیت عبادت مس امن بسیت شانتی شانتی بسیت عبادت مس اگر امن شانتی ضرورت فلیعبدوا رب هذا البيت تیل کرو یمی گھر کس رب سنز عبادت عبادت پت رب فرمان عربس میول نہ ہنگ من خوف نش نجات یہ حالات ساری عربس اندر ونکنس آصفہ کور ستی کرنا آو پاکستان اندر زینب ناوچ کور ستی کرنا آو تمس آئی فوج دل مبارک تمن یمو زینب ناوچ کور سے زیادتی کرن والس فوج دس پاکستان حکومت ہندوستان اندر بچاونچ کوشش کرنے یوان مگر یم سری حالات اس عربس اندر یم سات محمد رسول اللہ صلی اللہ علیہ وسلم ابو سائی فرماون سزوری معاشر گو تبدیل کر رب چھ دیون جواب دپان سہ معاشر بدلو فلیعبدوا رب هذا البيت
پس کریو یمی گرکس رب سنز عبادت یمی قومن یمی گرکس رب سنز عبادت کر تمن کیا دیت ربن الذی اطعمهم من جوع تم اس پھاکگی ہند شکار تمن دیت اللہ تعالیٰ کھین دیت باغاتن کرو برکت زینس کرو برکت مینس کرو برکت تولنس کرو برکت چھس نہ بانن یہ کھل دیتو یور گھت ابن ماجہ ابواب الزہد ابن ماجہ ابواب تو کھل جو حدیث قدسی فرمو محمد رسول اللہ صلی اللہ علیہ وسلم رب چھو ونن کیا ون یا ابن آدم تفرب العبادتی اے آدم سب نے اولاد عبادت خطر زی فرصت کاران وقت بات خطر کران یتن دبک میں وہ ترے رت نماز سی چور رت مسجد گھن سی مے ووت ہفتہ وار کلاسس وری سی مے ووت اجتماع وری کرنس اس ہفتہ وار اجتماع جماعتن میں کمپلسری ٹھہرومت ناز مولوی صاحب آپ گو بزی تو بیا گو اور بزی بسی اور بزی مے ووت چور رت فجر پڑنس نماز من یت مسجد اندر مے ووت شے رت کھپتن پڑنس مسجد اندر بہ صبح نیران ٹور بج تو شام دہی بج مے آفس ڈیوٹی سخ مے زمینداری سخ مے ذمہ داری سخ مگر رب فرمانا تا زیادہ کار کرنے سے برکت دیوان پروردگار تفرغ العبادت عبادت خاطر کر زی فرصت عمل صدر کے گن و اسد فکرت اکری پروردگار دل گنی بے کری پروردگار فقیری دور یل عبادت کرن وول بنک ذات ذوالجلال حضرت اللہ عبادت کر زی مین اکرے دلس گنا آتا بے کاسے فقیری بے کیا کاسے فقیری کاسے و علم تف ون اگر مجھ سے میانے عبادت خاطر وقت تیل املو صدر کے شغلن ولم اسد فکرک دل کرے آور مختلف معاملاتن من اور فقیری تزرائین پروردگار یپرت دکھ تھپ یپرت دکھ تھپ یپرت دکھ تھپ ناسی باغ من برکت ناسی دینارن مز برکت ناسی درہمن اندر برکت ناسی تجارت برکت ناسی زین برکت یپر تک دور لگاون یپر تک دور لگاون مطمئن گھن کنی جائے فقیری ثلرائی پروردگار اگر فقیری شی الان ضرورت رب شی دپن تل بن زمین عبادت کرن وول تل بن زمین بندگی کرن وول پت بٹوار یا نات دن آتوار یا نات دن پت جماعت کس تہ تقاض کری ٹھیک سہ پور کرن وول کم از کم کرزو دہس مز اکھ گھنٹہ مختص پنہ یم مشن خاطر پنہ یم پیغام خاطر پنہ یم ذمہ داری خاطر یا ذمہ داری تہ پنہ پھیکن پہ تجمت چھو یم یت اہل الحدیث جموں کشمیر یہ صرف مسلمانن صرف عقائد عبادات یوت ہچناون یت یہ معاملات ہچناون اخلاقیات ہچناون یت یہ معاشرتی زندگی ہچناون تک چھ رفائے عام چہ کام تہ ہچناون سماجی کام تہ ہچناون یم یت اہل الحدیث جموں کشمیر چھ انسانیت خاطر دون ہسپتالن ونکینس گمس کام شروع کرن اکھ ہسپتال گو زنور ناو کے ہسپتال سہ چوٹ بازرس مز سہ ونکینس انڈر کنسٹرکشن تک تہ کرو تھی معاونت کروا دپو ان شاء اللہ زور پہمت کرو حض ان شاء اللہ ونکس ہمو نا بہ ان شاء اللہ مے تو ان شاء اللہ ونکس ہمو نا مگر یم سات تہ برہ کن واتہ جم یہ دیس جموں کشمیر ڈپوٹیشن تمہ سات کرو تھی مکمل معاونت بیاکھ ہسپتال اہس ان شاء اللہ العزیز ٹنگ مرگ ماگم روڈس پہ ست کنال زمین اک صاحبن وقف کرم ست کنال زمینس ست ست اک کروڑ روپیے تمی صاحبن وقف کر تہ خوش خبری پتہ اک دن ست کنال اس دس اچھا آج طاقت کی دن اک کروڑ دم بی اک کروڑ دم بی انشاءاللہ اللہ اخ کروڑ دی روحمو انشاءاللہ انشاءاللہ
پلووم تہِ دی اکھ کرور. یِم سارے کامہِ چھِ واتناونہِ پایہِ تکمیٖلس منزلہِ مقصوٗدس انشاء اللہ العزیٖز. بہار انہِ اللہ تعالیٰ سٲنِس سماجس, اللہ تعالیٰ دی اسہِ غمو ہمو نِش نجات, پریشٲنیو نِش نجات. رب العالمین کرِ سٲنۍ پریشٲنی دوٗر, اللہ تعالیٰ کرِ سارنٕے مسلمانن ہٕنٛز جٲیز حاجات روا. بیمار چھِ اسہِ بِلال صٲب پروردگارا, شِفاے کٲمِل کرو سطح, شِفاے اُجل کرو سطح. ییٚمہِ علاقہٕ کٮ۪ن بیمارن سان, ییٚمہِ مجلِس ہِنٛدٮ۪ن بیمارن سان, ییٚمہِ گامہٕ کٮ۪ن بیمارن سان, یِم وٕنیُک تامَتھ گُزرٲمٕتۍ سٲنۍ نوجوان یِمن 30 ؤرۍین اندر رۄبہ تِہنٛز قبر کر پرنور, لحد کر پرنور. اسہِ ہاو کِتابہٕ سُنت چہِ آزٲدی ہُنٛد بہار. علماء کرامن ہٕنٛز اکھ بٔڑ خیاف چھِ مسجِد اندر موٗجوٗد, یِمن اندر میٲنۍ عزیٖز چھِ انشاء اللہ, یِم تۄہہِ کِتابہٕ سُنت چہِ روشنی سۭتۍ مُستفیٖد مُستفیٖز کرن. اِرشاد احمد تانترے المدنی حافظہ اللہ, بیٚیہِ تہِ آسن کینٛہہ علماء, تُہۍ گٔژھِو مُستفیٖد. مُسلمان تھاوان تشریٖف, ییٚمِس وضوٗہٕچ ضروٗرت آسہِ سُہ یی وضوٗ کٔرِتھ, اللہ تعالیٰ کٔرِو پَنٕنِس رحم کرمس اندر جاے. یوٚتتھ تامَتھ یہِ اجتماع آسہِ توٚتتھ تام روٗزِو تُہۍ کاپریٹِو پَنٕنِس انتظامیہس. اللہ کٔرنو تۄہہِ بوزنہٕ پتہٕ, مےٚ کٔرِن وننہٕ پتہٕ عملہِ ہُنٛد توفیٖق عطا. رۄب کٔرِن تُہنٛز پریشٲنی تہِ, اُمتٕچ پریشٲنی تہِ دوٗر. کٔشیٖر ہِنٛدِس نارس تہِ کٔرِن گُلزار, عالمِ اسلام کِس نارس کٔرِن گُلزار, حرمین کٔرِن پَنٕنۍ حِفاظت, مُلکہِ شام کِس نارس کٔرِن گُلزار. مِصر کٮ۪ن حالاتن منٛز أنِن تبدیٖلی, یمنہٕ کٮ۪ن حالاتن منٛز أنِن تبدیٖلی. اللہ تعالیٰ أنِن کٔشیٖر ہِنٛدٮ۪ن حالاتن اندر تہِ تبدیٖلی, سیٲسی حالاتن منٛز تبدیٖلی. یِم یوٕ پٮ۪ٹھ یِم موسمی حالات برٛونٛٹھ کِس صوٗرتس اندر پیش چھِ, اللہ تعالیٰ أنِن موسمی حالاتن منٛز تہِ تبدیٖلی. سٲنِس فصلس کٔرِن پنٕنۍ حِفاظت, سانٮ۪ن باغاتن کٔرِن پنٕنۍ حِفاظت, سٲنِس زِراعتس کٔرِن پنٕنۍ حِفاظت. اللہ تعالیٰ أنِن سیٲسی حالاتن منٛز تہِ تبدیٖلی, سانٮ۪ن نوجوانن کٔرِن پنٕنۍ حِفاظت. وآخر الدعوانا ان الحمد للہ رب العالمین, والسلام علیکم ورحمۃ اللہ وبرکاتہ.